كل من عليها فان وبركاته ناظرین کرام ازکی پٹ اخ نو سلسلہ شروع کران پروگرام من یت ناو چھ اخ ملاقات یہ پروگرام چھ عظیم شخصیات پٹ مبنی یت مس کرناو اس تون ملاقات تحریک اہل حدیث سیت وابست عظیم شخصیات سیت ات سلسلس من چھ اس دعوت از پن سٹیڈیوس من دزمت محترم غلام محمد بٹ صاحبس یم زن بٹ صاحب ستھو کہ ناو سے زیادہ مشہور چھ تو اچھی یہ خیر مقدم کران یت پروگرامس من وعلیکم السلام ورحمۃ اللہ وبرکاتہ بٹ صاحب گۄڈنیک سوال ہے سون تہ کہ تہذ پیدائش کت علاقس من سپدم ام پتہ تہذ ابتدائی تعلیم تربیت کت سپدے سوال اوس سٹھ مگر وضاحت طلب کیاز میانس پیدائش من ام پتہ مان تعلیم تربیت کس سلسلس من چوجی بغری واقع سپدان یم وضاحت طلب آج تان دن کی انٹرویو مگر ات سوالس یہ سوال اس نا ونیک تام آمت کر سلسلس من پن ذاتس متعلق پیدائش متعلق اس میں مقصد کہ بیان کورمت ٹھوٹ موٹ مگر آج پی وضاحت کریں کاز یت ات سوال سوالس متعلق جواب تہ حاصل سپد مین پیدائش حقیقت میون شجر نسب ماجہ ہند لحاظ اس میں بڑھ باپ یمس عبدالغفار بٹ اس ناو سچ پردیس روزان سدو بربر شاہ تم پنس مالس یمس ناو عبدالفتح بٹ ماجہ اس ناو زون دت یہ خان مول فرزند پنس مالس ماج مگر ام سند رشت ازدواجی تو قائم سپدن پتہ امس اللہ تعالیٰ اولاد عطا کر تم درے نک اکس پتہ اس جوان کان سوس کیسن دہم روزت کیسن وقت روزت اللہ تعالیٰ تمس واپس نوان لہذا ام سند باب فتح بٹ ام فیصل بانن منگتا اک فرزند ان رچن پولن
ییٖتِس کالَس أمۍ سٕنٛز عُمر 10 ؤری وٲژ میٛٲنِس جدِ بٔڑبَبَس عبدالفتح بَٹَس سَپُد عطا اللہ تعالیٰ سٕنٛدِس بہٕ فرزنٛد یُس میون بٔڑبَب عبدالغفار. چوٗنٛکہِ أمِس تہِ اوس وۄنۍ سِلسِلہٕ کَرُن گَریلوٗ زِندگی ہُنٛد, خانٛدرٕ پَتہٕ چھِ اولاد دِوان رۄب العالمیٖن, تِہُنٛد پالُن پوٚژھ, تِہٕنٛز تربیت, أمِس تہِ دِتۍ اللہ تعالیٰ ہَن اولاد کیٚنٛہہ, مگر تِم دَرے نہٕ کیٚنٛہہ, صرف دَرے أمِس 2 لٔڑکی. اَکھ ٲس میٛٲنۍ وٲلدٕ, بیٚیہِ ٲس تٔمۍ سٕنٛز لۄکٕٹ ہمشیر. اور میٛٲنۍ بٕڈبَبَن اوٚن داماد گَرٕ داماد, خانہٕ داماد تور پَنٕنُے گَرٕ, مگر حالات چھِ پَزے بِگر گوٚو سَپدان. کیٛاہ تھان سَپُد اَنبَن یَتھ نہٕ تیُتھ حِسابہ اوس یُس ژھٮ۪نہٕ کِس حِسابَس واتہِ ہا, مگر مُختٔلِف چھِ آسان رِشتہٕ دٲری منٛز, تِمَن چھِ آسان پَنٕنۍ اغراض, تِہٕنٛز کوٗشِش سَپدِ سَپُد. میٛانہِ ماجہِ ہُنٛد ڈایوٲرٕس, مگر اللہ تعالیٰ ہَن اوسُس بہٕ تٔمِس عطا کوٚرمُت, وٕنہِ اوسُس زٮ۪نَے. یُس میون بٕڈبَب, میٛٲنۍ نان, تِمو اوس فٲصلہٕ کوٚرمُت أمِس سانہِ لٔڑکی یُس بَچے اللہ تعالیٰ عطا کَرِ, یہِ رَٹون أسۍ پانَس کُن. اَسہِ چھُنہٕ اَمہِ پَتَن یہِ چھِ کورِ پَنُن پَنُن گَرٕ گژھن واجنہِ. بہرحال بہٕ اوسُس اولادِ نیٖرِنا بوزنہٕ کینٛہہ نَسَن چھُ اَمہِ ساتَن میون سُہ مول آمُت تھٲومٕتۍ ییٚمہِ ساتہٕ پَنُن اَمانَت, میٛٲنۍ بٕڈبَبَن چھُ تٔمِس اِنکار کوٚرمُت یہِ ہیٚکہِ نہٕ میلِتھ تہِ کیٚنٛہہ, چوٗنٛکہِ سُہ اوس اَسہِ بوٚڑ نَفَر بوزنہٕ کیٚنٛہہ. تٔمۍ تہِ کوٚر نہٕ زیادٕ کٔشِش کیٚنٛہہ, روٚٹُس بہٕ بٕڈبَبَن نانہِ پانَس کُن پَنُن اولاد زٲنِتھ, حالانٛکہِ بہٕ اوسُس تِمَن پوٚت. میٛانہِ وٲلدٕ سُنٛد نِکاح سَپُد, سُہ سَپُد محلسٕے منٛز, خۄدا طرس اکھ گَرا اکھ اوس, اَمہِ کُے سربراہ یُس اوس أمِس اوس ناو قاسِم. أمسٕے ٲسۍ اولاد, 5 اولاد ٲسۍ أمِس. بوٚڑُے اوسُس تٔمِس اوس ناو محمد خلیٖل, بیٛاکھ اوس غلام احمد, بیٛاکھ اوس عبدالرحمان, بیٛاکھ اوس غلام نبی, بیٛاکھ اوس عبدالغنی, بیٛاکھ اوس یُس لۄکچارسٕے منٛز گُزریومُت چھُ, تِمن اوس ناو مخت. یِمو اولادو منٛز بوٚڑُے یُس اوس تٔمِس ٲس مٲلۍ سٕنٛدِ حِسابہٕ دیٖنَس کُنَتھ اَٹکَل باقیَن ہِنٛدۍ نَسبَت زیادَے پَہَم, پوٚرمُت تہِ اوس, دیٖنی تعلیٖم تہِ آسَن پٔرمٕژ. سُہ بَنیو سربراہ گَرُک پَتہٕ مٲلِس پَتہٕ,
بلکہ مشینی سلسلس من روز تبلیغ کران انتظام چلاوان تمس تہ زہ پتہ اولاد غلام محمد اس تمس تہ ناؤ مام صب نس ناوس سوس مشہور یہ بڑو یہ اس مل پڑومت بیم کران وور کار مس گر دکان نک ام تہ پور یہ بنو مشہور ہند اک سربراہ بتول اللہ تعالیٰ نس ام قسم صلاحیت دسمس یہ اس امامت تہ پانے کران خضابت تہ اس پانے کران بیاں برادر اس تم سنا محمد صبحان تم سی تمس پانچ اولاد یہ مز عبدالرحمٰن اس یم سند نکاح سپود میان ویلدس سی امس ڈرائیور اس سپدم گو اک رشتہ قائم مگر بہت بڑھ بہن نان روٹمت پانس کن مے اس تمو ماجہ ست تھومت تیت ریبت یہ زان اگر امس ماج پن دود دیت امس گچھ محبت امس کن زیادہ اس ما پی سنس محبت ما پی اثر لہذا اس سلسلے میں تم بڑ محتاط بہرحال ام سی عبدالرحمٰن سپد میانہ والد سن پتہ رشتہ ازبئی رشتہ دم رشتہ تم گئی پن لگ لگن پکنان بہ رودس پہ نان بڑھ بس سیت تربیت حاصل کران پہ اس لکٹ بڑ زبردست اس مے خان ماجر بیس مے ون ماجہ پتہ بیاک زامس تمس بیس مین تس اکہ حساب بنے ون سو اکہ حساب اس ماس بڑان بڑان گو سلسلہ بہ گوس سکول دم جمو چھس پران امس اس یہ گرس مز ہمشیر یا ماس ام سن سپد نکاح یہ کل خدا سندس ناوس پہ سرورا سن وار سپد ام سند رشتہ قائم مگر اس میں نانس ات شادی ہندس دوران گئی سا بیمار بیماری گئی بڑان بڑان نتیج ووت کی کال گس سپز رحمت حق اس ہمشیر اس لکٹ یا ماس امس اس پن گر گھن مگر ہمو کینچس وقتس شفٹ یور ون اس بڑھ بیس یہ ہمشیر یتس کالس مینس بڑھ بس دم نکاح بند بس سپد سہ سپد تمس دائیں بچی بیاد مگر سہ گرواجن تم آئی تمس ہنگ تم ہنگ رنان رنان ام پہ سپد کی کال گس تم سن بیاک رشتہ تمس تہ زائیں لڑکی سلسل پکان بس پران ٹھمی جمعس ووتس بون یہ بڑھ بس ڈاکانس مز ملازم مالی حالت اس امس ٹھیک ام اس زمین تہ ہوتمت ابھی زمین تہ خشکی زمین تہ یت باغ اس بنومت اس اس دارِ تہ نیران فصل نیران وریک تیل نیران دال نیران پرتک چیز اس وریک خرچہ پنہ گر پنہ زمین مز حاصل سپدان بیس اس یپ ملازم تہ تم پونس تہ واریاہن چیزن بکر کیازِ امہ وقت اس ملازم سندی خاطر اس
معیشت بڑس بہتر ماننے یوان بہرحال اچھ میں جمع چھس بہ پاران میس امس بڑ بابس امس سپد ٹروک امس گئی زبان تہ بند امس گو اخ طرف بیکار زبردست علاج معالجہ کرو ترن ثون رتن اس بسترے علاجس پہ مگر اللہ تعالیٰ اس منظور یہ گو رحمت حق مین پوزیشن بنے عجب غریب مے اس بڑ بب تم لکھت تھومت کہین حالانکہ مین والد تمس ونان امس تھو لکھت تمس دپان اد کیا دب سوچان آس سہ مگر اللہ تعالیٰ سن کر سوری مے خان خان ماجر یا باقی عش آرام سوری سپد سہ ختم سلسلس من زو مکان مگر دونونی مکان ہند قبضہ سپد باقی رشتہ دار پنہ زور زبری سیت اس روز جائے یہ لحاظ تہ سٹھا محتاج مجبور ات قبرن اسک بہت تاخان دتمس تس پہ زندگی بسر کران بہ گوس پنہ والدس نش بس یہ مون پیدائشی ہند مختصر روزات بہرحال مفصل زانکاری دیتو تہ پنس لکچارس متعلق ون یژھہ بہٕ زانن کہ جمعیت اہل دین جموں کشمیر سے کتھ کن گئی تہذ وابستہ یا تحریکس ست کیا حالات اس کم شخصیات تم سات جمع مز کام کران کم از ملو تہ کام کرنک موقع حقیقت دپان مین پرپوز گاڈ ڈسپوز یہ بند یسان خبر کیا کرت کر کر یہ کر میس بڑ بس پنہ جائے خیال یہ پلن بہ سٹھا یل سہ مرت گو بہ رودس پتہ دکن دشن حتہ کہ جائے تس مے اوتان اس مے مکان تحویلس من ون کھ کمر معمولی اک تاخان اک مے پی ماجہ سی گھن تمس پیو اور یون سب زندگی بسر کران تت تم ساری خواب یہ مے پلنک تم سپد ختم بڑ بس پتہ دون ورین یوتان نے میٹرک دت حالانکہ لکچار پہ میٹرک امتحان پاس کرنس تان چھ کس پریویٹ ماسٹر نش پورمت پانے اس محنت کران سہ پرائمری سکول اس ہمسائے گری من آ سکن اس بلڈنگ موجود تک مے پورمت پنچمی جمس تان پرائمری پاس کور بنو سندی وقت پتہ کور نسا ون سا ایس پی سکول نی کی اچھا بچہ آسان اورک یور تم نیونس بہ بابا پورہ میڈل سکول اس شیل ٹینگ تم کورس بہ تھی ایڈمٹ مے اچھ مسان پورمت تھی اچھ مز اس پران تو بڑ بب گو مرت بہرحال اچھ مے کورم اتہ پاس پتہ آس بہ اور ایس پی ہائی سکول ایس پی ہائی سکول پور مے دون ورین یوتان نے میٹرک پاس کور کن ماسٹر آس بغیر کم کوچنگ آس بغیر محنت پنہ سیت مے سی اس پن اک دوست اک یا کلاس فیلو اکس مول تھندار انسپیکٹر آف پولیس محمد یوسف شاہ یہ ہمسائے گری ام روزان امس لڑکس سہ پران امس پرنا ماسٹر اخذ ماسٹر امس پرنا بہس تھی نوان پتہ اہر کھڑس بہرحال کور مے میٹرک پتہ ام گو زور زورے سہ تھرڈ ڈوجنس پاس ملو ٹاپ کلاس سیکنڈ ڈوجن تو نتیجہ دراؤ وی کیا کر گزار چھ کہین نہ مکان رنگ بیس اللہ تعالیٰ ایسے
دِژمٕژ ماجہِ ہمشیرٕ مےٚ پَتہٕ. أمِس پَتہٕ اوس زامُت بیٛاکھ لٔڑکہٕ پانٛژھ ژور ؤری ووت سُہ, تٔمِس کوٚرُن تکلیٖف تہٕ سُہ گُزریو. پَتہٕ دیُتنَس بیٛاکھ لٔڑکہٕ, سُہ تہِ روٗد کَم سٕے کالَس, تٔمِس تہِ گوٚو سُے تکلیٖف, دیُت اوس نیران کیٛاہ تھام گرمی لانَس, سُے اوس بَنان تَتھ سُہ پھیٚپُر ہیوٗ, سُہ تہِ نیوٗ تٔمِس بٮ۪مارِ. پَتہٕ زایہِ تٔمِس لٔڑکی اَکھ, سۄ تہِ گُزرے تَمہِ ساتَن ییٚلہِ سون بٕڈبَب اوس وٕنہِ بِسلَر علاوسٕے پٮ۪ٹھ, سۄ تہِ گُزرے. پَتہٕ اوسُس بہٕ اللہ تعالیٰ ہَس منٛگان, وۄنۍ گوٚژھ مےٚ بویا وویا آسُن, مےٚ نہ آسٕنۍ بیٛاکھ بیٚنہِ ٲسمٕے, تہٕ زَبردَس اوسُس بہٕ اللہ تعالیٰ ہَس دار پار کَران, مگر سُہ گژھِ دَرُن. تہٕ اللہ تعالیٰ ہَن سوٗز یہِ عبدالتیٖف پَتہٕ, تہِ چھُ مےٚ لۄکُٹ بَرادَر مگر چھُم اولاد, یہِ چھُ روٗدمُت تہِ چھُ. یِتھ پٲٹھۍ میٲنِس تٔمِس منٛگتہٕ پِترَس اوس میٲنِس اَصٕل بٕڈبَبَس سۭتۍ کُنوُہَن ؤرۍیَن ہِنٛز عُمرِ فرق, یِتھَے پٲٹھۍ آسہِ لگ بگ آسہِ تہِ تیٖژ فرق. بہرحال یُتھُے بہٕ درٛاس میٹرِکَس پاس, یہِ اوس 53, چھُ یِم غریٖب کارخانے قۄدرَت, نٔتیٖجہِ آو 13 اَگستَس منٛز گوٚو ییٚتہِ تختہٕ اُلٹیو ییٚتہِ شیخ صٲبَس, بخشی صٲب درٛاو تٔمِس یورٕ مُخٲلِف, تٔمۍ رٔٹ حکوٗمت, تہٕ شیخ صٲبَس نیوٗکھ جیل. چوٗنٛکہِ بہٕ چھُس أتھۍ 53 منٛزٕے پاس گوٚمُت, ؤرِیَس کھنٛڈَس کوٚر مےٚ اورٕ یورٕ, وٕہِس بَنیو ییٚتہِ اوس اے جی آفِس, یہِ اوس ماننہٕ یِوان. اَتہِ ٲسۍ کالِفِکیشَن مِنِمَم کالِفِکیشَن تھٲومٕژ گرٛیجویشَن, میٹرِک ویٹرِک اوس نہٕ, ہاں لَگان اوس میٹرِک, سۄ لَگہِ ہا یِہوٚے ڈِسپیچَر یا رٔسیٖد ڈِسپیچَر لَگہِ ہا سُہ, تہٕ باقٕے ٲسۍ کَلٲرٕک, یِم ٲسۍ آڈِٹَر واڈِٹَر, یِم ٲسۍ آسان کَم اَز کَم گرٛیجویٹ. لِہذا اوس نہٕ اَتہِ مُسلمانَن ہُنٛد تعداد اوس صِفرَس برابر. ییٚلہِ بخشی حکوٗمت آیہِ, بخشی صٲبُن دوٚر حکوٗمت, أمۍ وٕچھ یَتھ ڈِپاٹمٮ۪نٛٹَس منٛز چھِ مُسلمانَن چھِنہٕ اَسہِ ناو, بَلاے نامٕے چھِ کیٚنٛہہ نَفر یِنے چھُنہِ, یہِ سَنیو تھوٚو سَنان یِمَن چیٖزَن. تٔمۍ دوٚپ یہِ کیٛاہ دٔلیو, دوٚپمَس ییٚتہِ چھُ تھوٚمُت مِنِمَم کال, کیٛازِ چھُ آڈِٹ واڈِٹ آسان کَرُن. أمۍ دوٚپنَکھ نہ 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 یہِ چھُنہٕ آڈِٹٕے یوت چھُنہٕ ییٚتہِ کَرُن, یہِ چھُ اٮ۪کاوُنٛٹ تہِ تھاوُن, ییٚتہِ چھُ سارنٕے ڈِپاٹمٮ۪نٛٹ حِساب تھاوُن, کُس چھُ کوتاہ سٮ۪نٛکشَن تہٕ کوتاہ چھُ خرٕچ کَران, بَچَت کوتاہ کوٚرُن کورَن, یہِ ہیٚکہِ میٹرِک پاس تہِ کٔرِتھ. لِہذا یہِ پھُٹرو أمِس ووٚنمُت. أمۍ دوٚپ چوٗنٛکہِ ییٚتہِ چھُنہٕ وٕنیُک تام لوٚگمُتُے مُسلمان, یہِ وۄنۍ کِنۍ پٮ۪ٹھ ہَسا گژھِ لَگُن مُسلمان 75%, 50% گٔے باقٕے, تَتھ منٛز ڈوٗگری چھِ, ہیٚنٛدۍ چھِ, سِکھ چھِ, یِم گٔے 50%. یِم گژھن آسٕنۍ گریجویٹ, یِم لَگَن آڈِٹَس, ہُم گژھن آسٕنۍ یِم اٮ۪کاوُنٛٹَس لَگَن, تِم گژھن آسٕنۍ میٹرِک تہِ وَسان لَگٕنۍ. چوٗنٛکہِ بہٕ اوسُس میٹرِک, مےٚ تہِ کوٚر اٮ۪پلاے, تَتہِ دِتُم اِنٹَروِو اِنٹَر, تَتھ تہِ درٛاس بہٕ, دِژ گٲڑۍ ٲسٕم ٹھیٖک, درٛاس بہٕ لوٚگُس, بہٕ کوٚرُس آرڈَر درٛاو, نیران چھُ مےٚ جُلاے 24 جُلاے 53 اے جی آفِسہٕ آرڈَر نیران. درٛاس بہٕ, کوٚر مےٚ جایِن وایِن تَتہِ, اَسہِ اوس سُہ لۄکُٹ چھُ ڈاکٹر سُنٛد فادَر, سُہ پِتُرٕے اوس لۄکُٹ پِتٕر, تٔمی کوٚر یہِ سِلسِلہٕ میون, أمِس نِنۍ بَڑٕ زَبردَس فِکِر. تہٕ بہٕ لوٚگُس اے جی آفِسَس منٛز, آ وۄنۍ ہیٚژٕ ہوش ہیوٚتُن یُن وۄنۍ. اَمہِ پَتہٕ گٔے کٲم, یُتھُے بہٕ وۄنۍ اے جی آفِسہٕ لوٚگُس, وۄنۍ چھُس نہٕ بہٕ یَلہٕ, نہ چھُم وۄنۍ پَرنُے, نہ چھُ بہٕ گوٚژھ آزاد, وۄنۍ چھُ مےٚ صُبحَس گژھُن 10 بَجہِ, 4 بَجہِ یُن واپَس, وۄنۍ چھُس یَلہٕ. بہٕ چھُس تیٚلہِ مَہر صٲبَس نِش بِہِتھ, 4 بَجہِ پَتہٕ آس, اَپٲرۍ اوس یہِ آو أمۍ سُنٛد بَرادَر عبدالسلام علی, یہِ اوس جمیٖتَس سۭتۍ تھاوان وابستگی, یہِ اوس گژھان مٔنٛزۍ مٔنٛزۍ دوس جمیٖتَس پٮ۪ٹھ. اَمہِ وٕچھُس بہٕ بٲیِس نِش بِہِتھ اَتھ وانَس پٮ۪ٹھ, مَہر صٲبَس بغٲر کَتہِ لَگہٕ ہا بہٕ وۄنۍ, ٲسۍ کَران دربارا دربارا,
تمس سوزو بتو ور زبر دسن مارسو بس تو یو دنیا سے کیا کران یس دسے بیتس چوس یت کیا یت کیا بس پرس می دو نا چنگنا چ ضرور رس حسن پاس چ گو وک منو قرن آین تے مرے جن چ لو وک ول گو چ واخ دین جن یس واس تو ام تلو پانس گے اس اتو جن یس پر مو اخ کمر نہ اکرمس رمان جن ہین اخ کمر نہ Öç mazın olsa daktır suğun. Zanda kalsın evin oğun be. Sağ atın oğun be. Çünkü bu sus sulak çarpışın bu sus. Davarcasında ya çarpak dedi. Bey resmi salayı etti hem kısmı için. Hem sattım o cemiyeti prezident mübarekisi. Ulan mübarekisi. Ulan mübarekisi. Nur sahibi o canır sakçı. Yeni ağız mıdır? Ağız prezidentimiz ki, yoksa yuvan prezident olur. Daftar ispırmaz. Dayı doyu treliyoruz, yuvan nazar. De kağıt olsun bu yeni tüvüt, pıhalağı anok. Giyen. Giyen, yoksa maksız. Maksız. En kırkığım temsiz katısı istemiyor. Nabısımız, tanzimi katısı istemiyor. Demde olduğunda ise, bana o İsa Fan'ın tanzimi mazbut ikalı ispırdı. Son tahrik üçü, üçü, sadece tahrik olmanın üçü top. Bir üçü poz tahrik. Aslı geçersin, pakına bana bakacaksın, tanzim diye bakıyor. Yasa bana o iş, az bana o öğün. Ay bu onu sorsun o öğün bana, bana sorsun mu? Tasık usta, tam sarsan üçü mü ne halledeyiz? Bazı kuru ama nabaz cemiyeti halledeyiz. De, rüyüleyiz, kamaskım gıyız, cemaat, cemaat olmazı. Demeyiz, cemaat gelmez. Demeyiz, öyle mi buluyoruz mu? Ve nisabın hep bol gitti, emi umurluyum. Suyup suyup boşluğum olmaz bak. De, bu durumda sonra, magar boşu sahibi o kadar da kur. Hem sakın üstü bu, argah bu. Boşu kalan kızım da bu kaya nasıl yetmez. Aysa sahi, aysa sahi, aysa değil dedi bana daftar. Olsun bu, ece ağabeyin yaran suyları bacan, hem patrosu civan, kapı kalapalı o digar, az o daftar asmaz. Humaysa ile yiyor, erkek civan. De şam aslan hiç bahane etmez. Şam patat tayi mesele çıkıyor şam. Patat beyazdan, kaptan aslan. Kaptan test falan geç. Bu sus kaptan falan gal. Bazı kaptan payı test aslan bazı ko daftar. Dahi bolcuk su falan. Mes maja aslan tumut. Tat pıtı semazan gaz pıtı seman barturian sinturian. Bana aslan tüm şey mi? Bu sus oraya yaman ti kavan olsun, şangan olsun bitti. De ya sayı. Aşk dupan. Çünkü imsatın Kan tanzim şu bana. Yüçü kıyasiyatı açık kıyım çıkarın var. Dedim ki ya kara ve dedim es pala o yuva. Ya bana var mazbut sen mazbut. Ancak pek bana var. Ayrıca es pala var. Şahras tümün alakan es bana o yunet. Kutu olsa ki öyle nasıl olsun tohumuz. Yunet diye pası mazlisi maşavras mazlisi şura. Yim mazlis asıl sayması asıl olsun. Rüvül eş eş yuvan kamas kam, bana bu nafarı eş asan, tamamız eş pangas ırtır eş asan pradduva. Kundonu ha, kundonu bea, kundonu bea, magar bu su dede yuvan. Çağ eş yuvan ırt, su çağ eş eş yuvan, pond pond eş kadan, ya zırt pond eş kadan, çağ eş pahalı da panda bana ve, çocuğu su panda ne, eş yuvan pandan pond eş çağ eş. Tı yitiz kalas as, gov, Bakan bunu bunu kimse geçemez. Doğru mu acaba yürüte bana bu ne? Kimse geçemez. Aşos akbarı çalan bazı bir şeydi. Bazı bir tavhid dostlar da ne yaptı mı diye mi? At bazı azar az bazı bir şeydi. Bazı bir şey. Ah, öyle ne yapmış problem alıp patlosu bank kurdu. Şey kurdu da. Bu o zaman bak şey okumaz. Aşos bu kendine çok muhakkak. Aç dop iskara usu akbarı cinnet tıznavış bir kara usu icra usu. Bandırar usu usu. Aç dop adoyunu kaptı var. Gıyı ak kemiti ak banavuk, ak kapta ak banavuk. Gıyı bakşıs, bakşıs sabı samkayın. Anlısı. Sonra cevam ulakas ulakas. Gıyı zıtuan nafır suyucuk. Esas fiyiz başın. Narkasa var kasa her. Sonra geçeç akbarı bir icra sabdı. Bakşı kullanmadan yedi bu ucudumun hea. İnan yedi, kardaki ifade yokun zaten, inan yedi, tanına tutuluyor mu yedi? Aki bana eba dray olsun, tırmak yedi, giri. İnan, inan kese onu. Agar te akbara cümo bacımo uyacağız. Magar,
تفرق چھو نہ تہ مخالفت چھو نہ کر دی پتہ مخالفت بے کار مخالفت مخالفت نہ کہیں ہاں کرو کیا شو بانو بے کر جو نر بے ین ول سانی دیو ہوب نہ کفر ہے یہ بکس دن کا باسا جمو مگر شارو چھو اخ آ شرط پہ جمو پرنٹر پریشن گھو میان یہ ہسا یہ رائے پہ نس کیا تمس پہ دار مدار مجھے بلوس کی دس ون سا کس دون پرنٹر پریشر تھو سا تھی محمد مقبول بیگ بابر ڈیمب سہ ڈائمنڈ سلکس چلان تمس نچو ون لوکی ہوں بیگ دن یہ تھو سا پرنٹر پبلشر بہت اہس دش کر دت اہس اخبار مسلم دس اجازت چونکہ بنے نا اس وخبار چھپاؤن گا مٹیریل پہ یہ پہ حاصل کر پہ واتن گھر پہ گھر یہ بنے اہس بڑ کم اخس پہ ایڈیٹر اس یہ ہسا یہ مبارک سر اور ناو ایڈیٹر مینیجنگ ایڈیٹر تھو صوفی سر تمس تھو اہس تمس تھو اہس ولچپ شیٹ روپیے تھو اہس تمہ سات تو باقی اس چلان کورس اجرا یہ مسلم اہس شان شوقت سان کور اجرا تب گیٹ اپ تو اصل اہس گو اخ شوقہ اخ بوڑ مے گو زیادہ بہ ول چنگان چھس نا کیا ہے بہت چھس کران کم کی تو لہذا گو اخ یل حاضر رود ون برابر برابر اس چھ پتہ وار کام تھی نیرا علاوہ من کرو حکم من کرا یہ کرم ام پتہ پیو اہس یہ اس ون ژونزا تہ گو پانٛژوَنزاہ تہ گو شُونزاہس منٛز دوٚپُکھ وۄنۍ ہسا کرو أسۍ کٲم أسۍ بُلاوو کانفرنس ترٛٮ۪ن دۄہن ہِنٛز کانفرنس بُلاوو أسۍ دوٚپُکھ اَدٕ کیٛاہ ٹھیٖک چھُ مگر تَمہِ ؤری کھوٚت سہلاب کیٛاہ تام سُہ گوٚو پوسٹپون سَتوَنزاہس منٛز کوٚر اَسہِ مُقرر کانفرنس بناوٕنۍ جاے کٔر مُقرر گوٚژھ سیف تہِ آسُن جاے کٔر مُقرر اَسہِ محمد وانٮ۪ن باغ مَندر باغ مَندر باغ حضرتی ہسپتال چھُ یپٲرۍ ییٚمہِ سایڈٕ چھُ أمۍ سُنٛد بوٚڑ پٕلاٹ زور کَنال ٲسۍ تِم أمِس بیٚیہِ بٔنٛگلہٕ تہِ پَنُن وَنُن کوٚر اَسہِ صحیح گۄڈنِچ کانفرنس روٗم وٕچھ اَسہِ اَتہِ أمۍ نیٚبرٕ پٮ۪ٹھ تہِ عٲلِم وٲلِم جُمعہ دۄہ نٮ۪ماز جُمعہ پٮ۪ٹھ ٲسۍ روانہٕ گٔے گامو شہرو پٮ۪ٹھ مُندوٗبیٖن شامَس تام اوس استقبال چَلان شام پٮ۪ٹھ گٔے کاروٲیی شروٗع بٹوار دۄہ تہِ آتھوار دۄہ تہِ آتھوار اوس عام چمس ژٔنٛدٕروار صُبحنَس تام ژٔنٛدٕروار صُبحنَس اوس صُبحنَس وۄتھان درسہِ حدیٖث درسہِ قۄران دِتھ چاے پیالہ چیٚو أسۍ گٔے چھُٹی أمۍ اوٚن اَسہِ زیادَے وۄنۍ کیٛاہ اِنقلاب کیٛازِ وۄنۍ چھَنہ کانفرنسہٕ برونٛٹھ زٕ ژور رٮ۪تھ چھِ تیٲری کَرٕنۍ کانفرنسہٕ پَتہٕ تیٲری یِم اَتھ کانفرنسَس منٛز درٛامٕتۍ چھِ اورٕ نٔوۍ نٔے چیٖز تِم چھِ اِمپلِمٮ۪نٛٹ کَرٕنۍ اَتھ چھِ لَگان کانفرنس برونٛٹھ تہِ زٕ ژور رٮ۪تھ أتھۍ کانفرنس پَتہٕ تہِ ؤری گژھان چھِ أتھۍ سۭتۍ ییٖتِس کالَس بیٛاکھ کانفرنس چھِ واتان روٗد سِلسِلہٕ کانفرنسَن تہِ جٲری أتھی ٲسۍ بَناوان پَتہٕ پرٛیزِڈنٛٹ تہِ سالان پھَلیو یہِ جمعیت تہٕ محنت کٔر اَسہِ تہٕ خۄدایَن دیُت مَدد یہِ چھُ بُنیاد اَنِچ پَتہٕ گوٚو یہِ بوٚڑ پَکان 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 اگرچہِ اِسلام اوس جمعیت احدیٖث برونٛٹھ ییٚتہِ کَشمیٖرَس منٛز وادی کَشمیٖرَس منٛز کیٛاہ ضوٚرَتھ پیٚیہِ یہِ تنظیٖم بَناونٕچ کیٛاہ چھُ اَمِچ اِفٲدِیت اَمِچ اہمیت کیٛاہ ٲس بوٗزِو چوٗنٛکہِ یَتھ کٔشیٖرِ منٛز اوس شِرکہٕ بِدعت اوس زیادٕ ییٚتہِ گۄڈنٮ۪تھ اوس سٲرسٕے نیٚبرٕ وٮ۪برٕ اوس زیادٕ شِرکَنٕے ژٲرمٕتۍ لُکَن ٲس خبر اِسلامٕچ کَمٕے پَہنَس ییٚتہِ اوس زیادَے پَہنَس ییٚتہِ اوس نَگہِ مَژَن تہِ کھیٚنہِ مَژَن تہِ ٲسۍ مَنٛگان دَپان یِمَن زَن چھُ کیٛاہ یِمَن چھُ اَولہِ اولاد زانان یِمنٕے ٲسۍ عقیٖد اوس بِلکُل چوٗنٛکہِ اہلِ ریٖس یِم ٲسۍ تِم ٲسۍ سٕٹرٛانٛگ اعتقاد عقیٖدَن تِم پھِران سٲرسٕے پھِران مگر ٲسۍ تِم تِمو منٛز ٲسۍ جان جان نَفر تہِ مثلاً یہِ تُلمُت چھُ اَکھ گَرٕ آسَن وول گَرٕ سُہ اوس چِکَن عزیٖز چِکَن عبدالعزیٖز چِکَن تٔمۍ سُنٛدُے گوٚو اَکھ نیٚچوٗ ڈاکٹر غلام علی چِکَن بیٛاکھ گوٚو غلام محمد چِکَن یُس کٔمِشنَر اوس حریٖز سِنٛگ لِوَٹ پَتہٕ اوس سُہ اَتھ شیخ عبدالعزیٖز لورَس منٛز سُہ اوس شیخ عبدالعزیٖز سٲتھی بہرحال تہٕ یہِ ہَسا یہِ گوٚو یہِ کیٛاہ چھِ اَتھ وَنان پَکان گوٚو برونٛٹھ
مسلہٕ أسۍ چھِ وۄنۍ پَکناوان یہِ گوٚو اَتھ جواب أسۍ کیٛاہ اَسہِ دوٚپ نہ سا ہُتھ یہِ گژھِ نہٕ گژھُن اخبار تہِ اوس وۄنۍ اَسہِ یِمو یَژھان بیٚیہِ ٲسۍ أسۍ کَران تبلیٖغ تہِ ٲسۍ کَران یُس اوس گژھان یوٗنِٹَس نٮ۪بر خبر گٔری کَرنہٕ خٲطرٕ یا بَناونہٕ خٲطرٕ تَتہِ ٲسۍ وَلہِ شریٖف وَجہِ پَران اَسہِ اوٚن سورُے توحیٖدَس کُن اَسہِ اوس توحیٖدُک یہِ زور بیٚیہِ سنتُک آ توحیٖد سنت اَتھ کٔر اَسہِ آبٕے یہِ اوس ضروٗرت یعنی اَتھ چھُ جمعیت اہلِ حدیثَن سٮ۪ٹھاہ اَمہِ خٲطرٕ کٔرمٕژ تگزا تِمن دیُت مُزایَن موقعہٕ تہِ میسر تھٲوِنکھ سامان تہِ تہٕ تِمو کٔر محنت تہِ تہٕ لِہذا یُس ییٚتہِ سُہ اَنہِ گوٚٹ اوس سُہ اَنہِ گوٚٹ گوٚو وارٕ وارٕ ختم گژھان حالانکہِ تَمہِ ساتہٕ تہِ ٲسۍ واریاہ اَمہِ پَتہٕ تہِ واریاہن ؤرۍین ٲسۍ تٔرے ژانان اہلِ حدیث مُشیٖدو منٛز ٲسِکھ نٮ۪بر ژھٕنان کٔرِتھ تٔرِتھ فِکرِ ییٚتہِ اوس بربر شوہن اَتہِ اوس گٲو کٔدلہٕ اَکھ ہَتھ اوس موٚزوٗر اَصلہِ محمد شریٖف سُہ چھُ تٔمۍ چھُ ووٚنمُت اَتہِ اوس نہ دفتر اَسہِ دوٚپُن ہا یِم بربر سُہ اوس نہ وَنان بربر چھِ دوٚپُن یِم بربر وٲلۍ چھُ سا پَتہٕ ژھٕنمُت دارِ کِنۍ چھُکھ دارِ کِنۍ ژھٕنمُت مُشیٖد ترٛٲوِتھ بۄن کُن ژےٚ کیٛازِ کوٚرُتھ یہِ اَتھ کیٛازِ تُلِتھ لِہذا اَتھ بَنیو آبہٕ ییٚتہِ یہِ اوس ضروٗرت تہِ أمۍ دیُت فٲیدٕ تہِ کٲفی اللہ تعالیٰ ہن کٔرنَس حالات تہِ أمۍ سٕنٛدِ خٲطرٕ صاف کار یِہوے گوٚو تہٕ اَمی طور فِکرِ اَسہِ اَصٕل ٹیٖم کیٛاہ چھُ بہٕ گوس تنظیٖمی رنٛگہٕ تنظیٖم چھَنہٕ آسان کانٛہہ تحریٖک تحریٖک چھِ ییٚتہِ اَسہِ ٲسۍ اِسلٲمی تحریٖک تحریٖک چھِ اَسہِ قرآن حدیٖث یہِ ہسا یہِ تحریٖک چھِ اَسہِ توحیٖد سُنت یہِ اوس سون ماٹو تہٕ یہِ چھُ پوٚز اَتھ چھُنہٕ آب اَتھ ٲس کانٛہہ ضوٚرَتھ اَسہِ ٲس گژھان کَمٕے محنت ٲسۍ اَتھ پھل دِوان واریاہ اورٕ ییٖتِس کالَس اَسہِ نوٚوُے عالم اوٚن ییٚتہِ بہٕ ہَن چھُس اَمہِ تحریٖکُک اور تحریٖکَس آبٲری جمعیتِ اہلِ حدیثٕچ مےٚ ہَسا یہِ برونٛٹھ پَکنٕچ اللہ تعالیٰ پھٔلرٲو یہِ تحریٖک زیادٕ زیادٕ أمۍ اوٚن پٔزۍ پٲٹھۍ ییٚتہِ اَکھ نوٚو بہار توحیٖد سُنتُک بَٹ صٲب تۄہہِ گٔے واریاہ ؤری جمعیتَس منٛز کٲم کَران اَکھ عُمر گُزرٲوِو تۄہہِ اَتھ تحریٖکَس سۭتۍ اہن حظ تُہۍ چھُوا مُطمعین ؤنِو تۄہہِ تۄہہِ کوٚروٕ کِنہٕ کیٚنٛہہ چھُ بیٚیہِ پارٕ یہِ تُہۍ یَژھان ٲسِو کَرُن بہٕ چھُس مُطمعین کَرُن چھُ واریاہ یہِ چھُنہٕ تھیٚکنٕے آسان یہِ چھُ پَکناوُن مگر یۄس سُہ پُزِشَن چھُ وٕنہِ اوس تۄہہِ وَنان أسۍ ٲسۍ نَفر پنٛداہ یِوان یا پنٛدہو منٛز اَکہِ دۄہَن ٲس باہ اَکہِ دۄہَن دَہ اَکہِ دۄہَن ٲٹھ ٲسۍ یِوان چایہِ پیالہٕ ٲسۍ چٮ۪وان پنٛنٮ۪ن پونٛسَن بعض ٲسۍ ٲٹھٲنی ٲٹھٲنی کَران رٮ۪تَس پٮ۪ٹھ ٲسۍ سُہ تھاوان أسۍ جمع کٔرِتھ ژۄچہِ وُہُر اَکھ اوس یِوان ڈَبَل پونٛسَس یا دۄن پونٛسَن بیٚیہِ اوس چایہِ پَتہٕ اَتھ کوٗتاہ لَگہِ ہا یہِ اوس نُنہٕ چایہِ پیالہٕ چٮ۪وان أسۍ تہٕ مگر یۄس اَسہِ کٲم کٔر گۄڈنٮ۪تھٕے گژھِ آسُن ییٚلہِ خلوٗص آسہِ ییٚلہِ کانٛہہ مقصد آسہِ چوٗنٛکہِ اَسہِ اوس مقصد تہِ رُتُے خلوٗص تہِ اوس نیکٕے اَسہِ کیٛازِ پرٛٮ۪تھ اَکھ عمل تنظیٖم چھَنہٕ بَجایہِ کھۄتہٕ تحریٖک تنظیٖم چھَنہٕ عبادت مگر چھِ عبادت ییٚتہِ ییٚلہِ کُنہِ عبادتہٕ خٲطرٕ اَمہِ خٲطرٕ جان فِشٲنی کَرِ اِنسان یہِ چھِ بَجایہِ کھۄتہٕ اَکھ تحریٖک اَتھ تحریٖکَس گژھِ آسُن اَکھ گژھٮ۪س آسُن خلوٗص یعنی سورُے بَلاے حضرت اللہ ذٲتی نہٕ مُنافعت فٲیدٕ کیٚنٛہہ بیٚیہِ گژھِ آسُن نموٗنہٕ مُطٲبِق یِہوے چھُ تار دِوان یِہوے چھُ قبوٗل کران تہٕ اَتھ کوٚر خۄدایَسَن تہِ مَدد بہٕ روٗد چھُس مُطمعین وٕنکٮ۪ن گٔے ییٖتۍ ؤری وٕنکٮ۪ن چھُس بہٕ ہٮ۪کان سُہ دور دوب کُنہِ صوٗرتَس منٛز یہِ کٔرِتھ مگر پنٛنہِ جایہِ چھُس بہٕ اگر مےٚ تار دِ رب العالمیٖن یہِ دِم أتھۍ یُس مےٚ تگڑو کوٚرمُت چھِ پانٛژن شیٹھن ؤرۍ یَن تہٕ محنت چھِ پٔمٕژ کَران تَمہِ ساتہٕ بُزرگَن سانٮ۪ن واریاہ محنت یہِ تنظیٖم پھانٛپھلاونہٕ خٲطرٕ اَتھ کۭژاہ محنت چھِ کٔرمٕژ اَڑیو چھُ پَنٕنہِ گَرِ پٮ۪ٹھ دیٖچہِ وولمُت سُہ کوٚرمُت بِلکُل اَڑیو چھُ دَستار تُلمُت سُہ کوٚرمُت اَمہِ خٲطرٕ بِلکُل ییٚلہِ زَن سبزار صٲبُن ناو چھُ یا عبدالغنی شُپیانی صٲبُن ناو چھُ یا کۭتیاہ ناو ہٮ۪مو تہٕ بہرحال أتھۍ تنظیٖم منٛز درٛایہِ کیٚنٛہہ بیٚیہِ تہِ تنظیٖمہٕ اَتھ منٛز گٔے کٲشِر پٲٹھۍ الگ کیٚنٛہہ تنظیٖمہٕ مطلب یُس زَن تُہۍ چھِو وٕچھان یِم تنظیٖم درٛایہِ یِم چھِ اَمہِ تحریٖکہِ حقہٕ کِنہٕ یِم چھِ اَتھ مُنٲفی بوٗزِو حقیٖقت چھِ یِہوٚے اَمہِ منٛزٕ نیرِ نہٕ کانٛہہ تنظیٖم کیٛازِ بَنہِ تنظیٖم چھِنہ اَکٲے ما چھِ تنظیٖم سوشَل تنظیٖم چھِ سمٲجی تنظیٖم یہِ ہَسا یہِ کاروبٲری تنظیٖم چھِ مُلازمتٕچ تنظیٖم چھِ یۄس گریلوٗ تنظیٖم چھِ ٲشنٕے دٲری ہِنٛز تنظیٖم چھِ مالہٕ وٲری تنظیٖم چھِ یِم چھِ واریاہ پَنُن پَنُن مقصد چھُ بیوٚن بیوٚن یہِ سورُے یُس چھُ یہِ چھُ دُنیٲوی یَتھ منٛز آسہِ مقصد تَتھ منٛز ہیٚکہِ
مخالفت تہ سپدت تس مز ہیکہ بیون تہ نیرت تس مز ہیکہ ادل بدل تہ گھ اس یہ تنظیموں مز تحریک سو یس اسلامی تحریک آس اور اسلامی تحریک سو یت دہ قانون آسن یت اک لاہ عمل آس قرآن حدیث بی توحید سنت آج چھن گنجائش اختلاف کہین مگر امس گھ پانس آن شبیوم آج چھن گنجائش کہین یہ بد قسمتی اگر ات مز یہ ہسا یہ نقص بہ ون امہ بروٹ یہ اسمت گوڈنیس نب صبن ات کورمت تنظیمی طور اس تمس امیک واریا ہسا یہ صلاحیت بیاکھ اس یہ اکہ طرف اس مان نب شب نب بی طرف اس مان دال ہاں ام پتہ بی مولوی اس یہ اول سبک مولوی اس طور آئی سری نگر بالکل اخ اس نب صب یہ گو ٹاپ بیس یہ ہسا یہ احر صب بیس نور صب بیس نوری صب یہ اس اکہ سائڈ بی سائڈ اس انور صب سہ زانن بہن وچن کی مگر باقی بچنسر عبدل غنی صب یا انور صب فرزند چندونی سن مال تعلقات تو تم اس تم اس دپان چونکہ تمو تس محنت کرمس توحید کرس تمو بیون بیون محنت کرم تمن اس نے تیس یہ سا یہ دلچسپی تنظیمس اکی وقت ونک امس کمس انور صاحب دس ہے ممبر بنسا دل کمیک ممبر بن دس ہے تنظیم بنو نا اس وجہ جمعے چان دلک ہے ممبر مازو ممبر ہچو یس پہ خود دن مزو کر بن ممبر تو یہ نا سا بہ زانے نا ممبر ویمبر زان بہت بلی یہ کریں پن سہ لہذا اس تمس سہ اس پکان انفرد طور مگر کم اس کران ساروی کھت ٹاپ بی پختہ کرس اتن اس یہ سا یہ دج دن آ بالکل یہ اس گو یہ مان بلکہ یہ مگر چونکہ اکہ طرف اس مولوی مبارکی صب بی طرف اس وی انور صب انور صبس پتہ اس گھر صب ہم ترے بھائی اس تمس بی تم اس تیوت تھوان کیلبر یوز تمس اس علم پز پہ بہ ون ثے اک مثال اک مے بوڑھمت زال نقریفی خلاصک ممبرن دن ہے بوز بہ ون ثے زال نقری حقیقت مس کیا دن ساتھان یہ اس مولوی خاندان مولوی خاندان اس یوسف صب اس امس بروٹ اس سا یہ رسول صب اس یا احمد صب اس پتہ پتہ آو یوسف صب یا نبر پیس یوسف صب تو ان اہل دن ست یہ سا یہ وابستگی کیا جمع توحید پرس تم تہذا اہل دن زانا پن اہل زانا پن اخ شخص یہ یوسف صب یہ گو جلا وزن شیخ صب دورس مزن کالے گو سہ تل تو پتہ تمس متقید تمس واض بوز گسان تم آو اڑن جر یہ منچ اخ شخص محمد اسماعیل اس تمس ناؤ سہ بسان زال نگر مشید نبر کن یہ کمے زور مکان پھر تو یہ تل یوسف صب امس آو مسر امس آ مسر آو امس ام دہ بہ کر بہ کر بہ وازی بوزان اتھ گسان یہ اس گنٹہ بروٹ گسان یہ سا یہ جامع مشید یہ پیر تل روزان ون چھ مولوی صب یہ بوز امس آو جر ام سو داغ بوز تور ووت یہ ووت یہ ووت سمکھو امس یوسف صبس یہ تم سن خاص یوسف صبح لاکھ عیال چھ تتہ دس ہے مہ حض ہوئے تتہ جر بہ کر خودکشی بہت چون وازی بوزان تک کیا کرا عیال چھ بلایا عیالس مے کیا تس دس اہن ٹھے کیا گوئے وہ کیا کر آمت ٹھلس ون چھ دس ہے ٹھ کر کوشش واپس گھس بنا مان ات مز آو امس یہ سا یہ اطلاع کمس محمد اسماعیلس زنانہ گئی بیمار زبردست سہ ابتل گمس
یُس حظ ہُنٛدرَس اوس ہے وۄستہٕ أمۍ کوٚر کیٛاہ تھان أمِس کَپٲرۍ تَل تہٕ سوٗزُکھ واپَس. أمۍ دوٚپ أمِس یوٗسُف صٲبَس دوٚپنَس اہن حظ ؤری تَتہِ چھِ وَتہِ مےٚ مَژَر بیٚیہِ بہٕ کیٛاہ کَرٕ تَتہِ بہٕ کوٚت گژھٕ تَتہِ یہِ اوس نہٕ عادِلِس کیٚنٛہہ. دوٚپنَس بوز بہٕ وَنے کوٚت گژھکھ. دوٚپنَس اگر شوق چھُ یہِ ہسا یہِ بوزُن یہِ ہسا یہِ نہ توحیٖد نہ سا اگر علم ہیٚچھنُک شوق چھُ اگر واز خٲلی ہُنٛد شوق چھُ مےٚ نِش اوسُکھ واز بوزان تیُتھُے واز گوٚژھُکھ بوزُن تیٚلہِ گوٚو گوٚژھ نبی صٲب علم شیٖرِ. اگر علم حٲصِل کَرنُک شوق چھُ تیٚلہِ گوٚو گوٚژھ نہٕ دار ڈگر اوٚبدر گِنٛدنَس اوسُس ووٚنمُت. دوٚپمَس اَدٕ حظ یہِ چھُ حظ کَرٕ أسی بَسان ہَمساے گَرِ. یہِ آو واپَس ووت دۄن ترٛٮ۪ن دۄہَن تہٕ وۄنۍ ما چھُ لال ڈگر بٔشیٖر سۭتۍ ما چھُنہٕ ژاوٕنی لال ڈگر بٔشیٖر منٛز. اَمہِ دۄہَن حظ چھُ ماہِ رمضان, مولوی صٲب چھُ روزان ماہِ رمضانَس أتھۍ کَمرَس پنٛنِس منٛز. أمۍ بوٚر جِگر وِگر أمۍ دوٚپ ہے مولوی صٲب قُدرَس حظ چھُ یہِ پنٛنِس کَمرَس منٛز بیٚہان قۄرآن شریٖفَس. یہِ ژاو تٔمِس توٗرۍ اَسلام علیکُم. وعلیکُم السلام. ہُہ چھُ قۄرآن شریٖف پَران پانَس سۭتۍ یہِ چھُ بوزان ٲخٕر مۄکلیو ہُہ پٔرِتھ. أمۍ وٕچھ مولوی صٲبَس برونٛٹھ کَنہِ نارِ پیوٚمُت اَکھ ترٛیشہِ خٲطرٕ, اَتھ تِم زٕ چھِنہٕ ترٛیش یِن بٔرِس کَتھ منٛز یُس زَن نار چھِ آسان یُس اَتھ وُزوٗ کَرنہٕ سۭتۍ آوٲلۍ نِوان چھِ. بیٚیہِ وٕچھُن یورٕ کَنٮ۪تھ گِلاسہٕ یا بوٚڑ پٮ۪ن پیٛالہٕ ہُنٛد. بیٚیہِ وٕچھُن ژۄچہِ وُزِ زٕ یہِ چھُ کَمٕے کال چھُ وۄنۍ پیٛارَس. ٲخٕر کٔر کٲم, یہِ چھُ سونٛچان دوٚپنَس مولوی صٲب یہِ آبہٕ ہٕنٛدۍ کَمہِ حظ خٲطرٕ ژژوٕرۍ زٕ کَمہِ حظ خٲطرٕ یہِ کیٛازِ رَز. دوٚپنَس گرما چھُم ییٚتہِ, بہٕ چھُس گَرے نٮ۪بر ییٚلہِ آسہِ بہٕ چھُس کَران کھٮ۪نَس منٛز کَران پَرہیز کیٛازِ صحت گژھِ نہٕ بِگڑُن کیٚنٛہہ. تہٕ دوٚپنَس یہِ ہسا چھُ ژۄچوُر یہِ چھُ اِفطارُک غذا, یہِ چھُ ترٛیش ہِنۍ پھِران یَتھ گِلاسَس منٛز یا پیٛالَس منٛز, یہِ چھُس کٕژناوان یہِ ژۄچوُر, یہِ چھُس کھٮ۪وان ترٛیش دام چھُس چٮ۪وان کَڑان چھُس اِفطار. بیٛاکھ ژۄچوُر چھُ یہِ سارٕ خٲطرٕ. ییٚلہِ یہِ بوزان چھُ یہِ چھُ أمۍ سُنٛد وَنُن, ییٚلہِ یہِ بوزان چھُ گوٚو گَرٕ گَرِکٮ۪ن دوٚپ ہے کۄکَر پوٗتا. أسۍ ٲسۍ گَرے آسان عموٗمَن پرٛٮ۪تھ ٲسۍ کِس کۄکَر پوٗتا دُے ژورَے پانٛژَے ٲسۍ وَن. دوٚپمَس ہے کیٚنٛہہ سیُن کیٛاہ چھُ روٗدمُت. دوٚپمَس آسان ہاکھ کِنہٕ کیٛاہ آسان. دوٚپمَس ہے مولوی صٲب ٲسۍ چھِ آسان فرٛیشہِ پٮ۪ٹھ روزدار, وۄنۍ کَرٕ ژٕ کٲم بہٕ مارَے کۄکَر پوٗت ییٚلہِ تِم تَیار کٔرِتھ بہٕ دِمہٕ حظ شامَس ییٚلہِ نٮ۪ماز پٔرِتھ یِم حظ بہٕ پَتہٕ لَگہِ پٲٹھۍ. اوٚن أمۍ کۄکَر پھوٗل تَیار کٔرِتھ, بیٚیہِ اوٚنُم بَتہٕ ٹوٗرِس منٛز بَتہٕ پھوٚل حظ تھوٚوُن أمِس یہِ نٮ۪ماز پٔرِتھ اوٚنُن دِژراو مِشیٖن منٛز زاو گَرٕ اَتہِ اوٚنُن تھونَس کَمرَس منٛز دوٚپُن نہ حظ بہٕ کَتہِ مانَے ژۄچوٕرۍ پَچوٕرۍ حظ گٔے ترٛاوٕنۍ ژےٚ گوٚو بَتہٕ پھوٚل کِنہٕ چاے پیٛالہٕ تہِ حظ بہٕ اَنان تورَے. تہٕ گوٚو أمِس واٹھ اَتھ سۭتۍ. یہِ ووٚن مےٚ أمِس ووٚن یوٗسُف صٲبَن اگر علم حٲصِل کَرنُک چھُ شوق تیٚلہِ گوٚو گژھُن اوٗرۍ, اگر واز خٲنی چھُ اَمہِ سۭتۍ چھِ گژھِ یہِ لُباب ژَلہِ تیٚلہِ گوٚو گوٚژھُن مولوی. مگر ییٚلہِ حظ تور وازَکھ تِمَن منٛز دِ میٛٲنۍ سلام. بَنیو نہ یہِ زال نگری, زال نگری بَنیو یہِ. اچھا بیٚیہِ اوس مےٚ بوٗزمُت یہِ پانہٕ تہِ مولوی صٲب اوس کَران کٲم, یہِ اوس پھاکہٕ کٔشی زیادٕ کَران یُس زَن گَرِ آسان تہٕ یہِ اوس دَپان نہ مےٚ گوٚژھ نہٕ کٲنٛسہِ تکلیٖف واتُن. بیٚیہِ اوس کھٮ۪وان کٲنٛسہِ پَتہٕ پِرٛژھان ٲسِس تہٕ گوٚو یہِ گوٚو یہِ حِساب. یوٗت اَتھ مُخالفت چھِ یِوان کَرنہٕ تیوٗت چھُ یِوان. یہِ وٕنکٮ۪ن پُشَن چھِ جمعیتٕچ, کُنہِ جایہِ ووٚن مےٚ چایہِ پیٛالہٕ ٲسۍ پونٛسَن پنٛنٮ۪ن کَڑان. وٕنکٮ۪ن چھُ اگر وٕنکٮ۪ن چھُ یِوان کۄپوارِ پٮ۪ٹھ تہِ مٮ۪مبَر, کَرگِلہٕ پٮ۪ٹھ تہِ مٮ۪مبَر, یہِ ہسا لداخ پٮ۪ٹھ تہِ چھِ یِوان مٮ۪مبَر, دۄہلیُک بَتہٕ چھُ آسان أتھۍ یِوان اَنان کَتہِ پھاکہٕ ما دِن تِم أسۍ لَگان أسۍ کھٮ۪مو گَرِ بَتہٕ تِمَے آیہِ صُبحٲے درٛایہِ تِم یا کالہٕ درٛایہِ تِم تِمَن دۄہَن چھُ یِوان کھیٛاوان چاوان. یہِ چھُ تیٚلی ییٚلہِ تِمَن پانَس چھُ اَتھِ دٔچھُن کووُر تہِ کوٚرنَکھ اللہ تعالیٰ ہَن مَدَد. بہٕ وَنے مِثال اَکھ, أسۍ ٲسۍ نیران نوٗر صٲب تہٕ بہٕ, بیٚیہِ تہِ ٲسۍ باقٕے نیران بَڑٮ۪ن بَڑٮ۪ن ٲسۍ یِم گژھان بٔڑۍ بٔڑی, نوٗر صٲب اوس یِمَن سۭتۍ آسان, اَکثر اوس نوٗر صٲب مےٚ تُلان.
وسا آز گژھو أسۍ زکات جمع کرنہِ یہِ ہسا یہِ نوشہ آز ہسا گژھو اور سٲلِم آز ہسا گژھو گرٕ پتہٕ گرٕ ٲسۍ گژھان أسۍ نوٗر صٲب تہٕ بہٕ گامن ٲسۍ نہٕ زیادٕ گژھان تَتہِ ٲسۍ تِم دۄہَن اَسہِ چھُ اُشُر دِوان دٔلیٖل مگر ییٚتہِ ٲسۍ ہٮ۪وان مگر اہلِ ٲسۍ أسۍ گرِ پتہٕ گرٕ اَڑٮ۪ن پانٛژھ رۄپیہِ اَڑٮ۪ن دَہ رۄپیہِ اَڑٮ۪ن ییٚلہِ اَسہِ زیادٕ کھۄتہٕ زیادٕ یُس رقم آو اَسہِ سُہ آو اَسہِ 70,000 رۄپیہِ کیٛاہ آز آے اَسہِ سَتھ ہَتھ اوس کٔرمُت تہِ تیُتھُے 70,000 آے أسۍ آو وات تھوٚد تُلو وٕنکٮ۪ن چھُ اَکوے اَکوے حلقہٕ چھِ دِوان پانٛژھ پانٛژھ دَہ دَہ لَچھ رۄپیہِ چھُنا دِوان بیٚیہِ آسان تہٕ یِلا تہٕ یہِ چھُ خۄداے سٕنٛز برکت لِہذا چھَنہٕ سۄ کَتھ اَمہِ منٛز کیٛاہ درٛاو کیٚنٛہہ تَمہِ سۭتۍ کیٛاہ ووت تٔمِس ووت پنٛنِس ایمانَس نۄقصان تٔمِس ووت پنٛنِس اعتقادَس نۄقصان جمعیتَس چھُ اللہ تعالیٰ پَکناوان برونٛٹھ بہانہٕ گژھان وٲقۍ سُنٛد وٕنکٮ۪ن چھُ مثلاً اَمہِ برونٛٹھ اوس مثلاً اوس یہِ ہسا شوکر صٲب اوس اَمہِ برونٛٹھ اوس عبدُل غنی اَمہِ برونٛٹھ اوس عبدُل محمد اللہ طاہری پنٛنٮ۪ن پنٛنٮ۪ن وقسَن کوٚر یِمو اَتھ آبیٲری تہٕ کُنہِ تہِ کالیج بَنان ییٚتہِ زٔمیٖن کَران پیش پانٛژھ پانٛژھ دَہ دَہ کَنال چھِ کَران پیش اَمہِ خٲطرٕ جیٚمہِ منٛز کوٚر أکی زَن قٕسطان کَنال بیٚیہِ زَن بیٛاکھ کَنال تَتہِ تہِ بَنٲوِکھ ہٮ۪ڈ آفِس بَنوو کیٛاہ تامَن یہِ چھا تیٚلہِ ییٚلہِ پونٛسہٕ آسان اَمہِ پَتہٕ تَتھ پونٛسہٕ یِن ہُتہِ یَپٲرۍ یِوان یَپٲرۍ یِوان تَمہِ تہِ کَران مَدَد ہُہ تہِ کَران مَدَد أسۍ تہِ کَران مَدَد تہٕ وٕنکٮ۪ن چھُ پھلان تہٕ کوٗنا دٔلیٖل وُنہِ اوترے اَسہِ مِٹِنٛگ منٛز أمۍ پرٛیزِڈنٛٹ دوٚپُن اَسہِ أسۍ اَنو گٲڑۍ ژٕ نِمووتھ یِمَن اَسہِ نٔرۍ ترٛٲوِتھ ژٕ کٔرمٕتۍ ژےٚ ہَسا ہاوٕے ژےٚ فریٖدیت کَران چھِ کٲم تہِ چھَنہٕ کیٚنٛہہ لِہذا چھَنہٕ مےٚ اَمیُک یہِ چھُنہٕ خرچہِ یہِ چھُم یہِ کیٛاہ گوٚو یہِ بَرٕ پَنُن ایمان کیٛازِ کوٚرُکھ زایہِ باقٕے پَرواے چھُم نہٕ باسان اَمہِ سۭتۍ کیٛاہ واتہِ جمیٖل کیٛاہ پھٕٹہِ جمیٖل چھَنہٕ وۄنۍ پھٕٹان وۄنۍ کَر پَنٕنۍ کِنۍ چھُس گورمٮ۪نٛٹ تہِ اَتھ کَران ختم کَرنٕچ کوٗشِش مگر کیٚنٛہہ گژھان نہٕ کامیاب اللہ تعالیٰ تھٲوِن اِتحاد اِتفاق مُوحدَن پانہٕ ؤنۍ تہٕ بٹ صٲب مےٚ ؤنۍتو تُہۍ تُہۍ ٲسِو واریاہَس کالَس حلقَس سۭتۍ وابستہٕ حلقَس سوٚتھوَس سۭتۍ بٔلکہِ چھُ سربراہ اَکھ چیٖز اوسُس یَتھ منٛز کوٚرمُت ژٕمَن سۄ ژےٚ ٲسۍ جمیٖلَس منٛز ژاک کَمَن ہِسٹین سۭتۍ کٔرٕم ژےٚ ژےٚ کٲم یہِ آو مےٚ موقعہٕ اَکھ دوٚپمَے مولوی ٲسۍ ییٚتہِ ژور بٔڑۍ مولوی زال نگری زال نگریو سۭتۍ اوس گَرِ رُتوار کَتھ اَسہِ مےٚ چھِ مولوی گُپلُکِنۍ أنۍ مٕتۍ اَپٲرۍ مٕتۍ مگر اوسُم پرٛیزِڈنٛٹ کُس نَمسہٕ سالَس اوس سُہ تہِ نوٗر صٲب اوس سالَس مگر نِکاح کٔرۍ بوزنہٕ بیٚیہِ مجلِس منٛز مولوی عبدالغنی عبدُل قیوٗمَن لیٚکھۍ ہُم کوٚر پَتہٕ خۄد تہٕ یہِ اوس اَسہِ اَتھ سۭتۍ اَسہِ اوس نہٕ یہِ ہُہ گوٚو علیحدٕ گوٚو علیحدٕ أسۍ چھِ ہُہ تہِ زانان پَنٕنُے یہِ تہِ زانان پَنٕنُے تہٕ یہِ ہسا یہِ اَمہِ ساتہٕ کَمَن مولوی ٲسِم بٔڑۍ ژور اَمہِ پَتہٕ اوس دٔیمِس سِٹیجَس پٮ۪ٹھ سُہ حسن صٲب حسن صٲب گوٚو محمد أمیٖن چھُنا مولوی اَکھ سُے نوٗر بابُک باغوان پوریُک یُس ہسا چھُ یِمَن جِلَن پِلَن تہِ کَڑان تہٕ سٔمۍ سُنٛدُے مول گوٚو حسن صٲب سُہ اوس لاگان رُحو رُحی کَران مگر مولوی جُمعہ تہِ اوس پنٛنِس مٔشیٖدِ بیٚیہِ اوس بیٛاکھ مولوی تٔمِس اوس ناو یہِ ہسا یہِ عبدالقٲدری اَشٲری اَشٲری اوس تٔمِس ناو تھوٚمُت سیوٚد سادٕ مولوی سُہ اوس زامہٕ کٔرٕل پَرناوان بیٚیہِ تہِ ٲسۍ ییٚتہِ اَکھ زٕ میلان دٔیمِس درجَس پٮ۪ٹھ یِمَن ژور بٔڑۍ مولوی یِم چھِ ژۄنوٕنی سۭتۍ اوسُس بہٕ چھُس نا اٮ۪م جے مٮ۪ن سۭتۍ کَرتَر دَفتَر بہٕ اوسُس لۄکُٹ بیٚیہِ بَچٲے اوسُس مگر مےٚ ٲسۍ یِم پیار کَران رَچھان ٲسۍ مےٚ یِم نَبصٲب نوٗر صٲب ٲسۍ زیادَے پَہَن عبدالرحمان زیادَے پَہَن پَرنومُت ووٚنُے میٹرِک ووٚن مےٚ میٹرِکَس تام پَرُن مےٚ چھُ پوٚرمُت عربی تہِ ژےٚ چھے ژےٚ پَزٕے کَتھ حدَس تام کیٛاہ بہٕ تَتھ پَرُن تیُتھ موقعہٕ تہِ مگر بیٚیہِ یہِ ضروٗرت اوس پنٛنہِ خٲطرٕ تہِ کوٚر اگر بیٚیہِ تہِ ووت کٲنٛسہِ فٲیدٕ کُنہِ حدَس تام بہٕ وَنہٕ نہٕ بہٕ اوسُس گوٚمُت ٹرٛینڈ مگر کُنہِ حدَس تام سرفُر ناو کِس یہِ اوس اَسہِ عبدالرحمان نوٗر صٲب آ پَرنٲومٕتۍ لفظ بہ لفظ
بىر كېڭەش ئېلىش باران تېمىسىك يېمەي پانداق شۇران لاپار يېمەي جەمىس بار يېمىس پۇچ ئەكىكى سۆيلى ئايتىمىز بويۇ بىرۇز گالا محمد بخشی بازم هنیم هدیه زروی دیگر فاطمه نیمان گوشه میده آره من چه ایسه توی کار کنم سر ایشون توی این سیتیو توی دیگه ولی من سعی نکردم سر سر نه ایسه ایسه میگیم دیگه برام است ولی یک ایسه دینی نه از رسول کردم مولی نودی سبز نشان الله تعالی که نکم بور بارم سعی می یم از سویت وس یگه مول بیرانگش می آن پس وس یم من ایسه یم از ایسه جماعتی سر بالا اصل بودیش یا نامش تو سعی میکنن چیکن سعی کنم اون چیکن یا داخل کنم ولی چیکن یم تیز میشه یا بوسه جیب داشته هر کار داشتم بیایش تام ساتم مامو سعی کرد پلو بوسه سوز حاولوک سوز بعضی میشی تالب تو بیوست همان تعداد تالو گلا مسول لالا گلا آمد نیشی تو سکتی فایننس بی کیا سو اوس کیا شرمنا محمد مقبول دام بیشیم بابا نگرام بیام سوس یوس کازل کازلش بی کیا سو اوس گلا محمد مخایا ایجی کردش مگر بوسه کدی از سویی میتی از آشنی بیوس شهادت مزه امن شهادت وسی که مگر تم سوندن که واچه سو بلامو سو شهادت بیه سنا ولا شهادت یه مسی جمعیتی که من بار یه بیت وسی من بار یعنی یم یه سه پوچر گرب کرد گلام محمد مون رمضان دار جی احد دار عبد الرزاق بات میاسه جولای بیار امون کو امون دار جولای بلام بیشالار یه مسی که از غم پرید مکل یه مرسی چند چی میام وقتی بیاد که مرسی کار میکنم دریب یه سه پنج گام است مثلا یه پنج پنج سال گروه است مثلا اسلام بادوس اودرو الی دیوا آنز دیوا است ای تو شوپیانی گشت واره مولی تمام موزوس موریو بگر دن سرمانان مامید مون سوس دیابال کران کاربار نمو کاربار یعنی دون بادلان بگر چونچ از کلان دیابال دیمون سیتر دوار گم و تایدو سوار وزن نمول بیرس دیشم یه من سیتر سالی سیشم کنم کنم پاینی پاینی یه سای پر کھڑ بانی واس ادل گیری بات دلیت بکر ادل خالق شاہ یه سای پوچھن ایس پرام پر پاس ایجر دیر سون بڑ بڑ یوی نوٹ شو تایت یم جمدار جمدار ایس دیمون سیتر چیم کنم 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 زمنان پی میں سوالا کیا یوزن سویا مجید شاہ جایمی اہلی سوتو بالا عرصے دراز پر شوئے درس قرآن توی دیوان درس سیدی سوی دیوان اس سلسل کارپیٹ کو شروع تو کس کے نام تو یہ خیال درس جنو کہتے ہیں بے بلے چونکہ میں اسا وہاں گمت پانے کے ایسا یہ ارنہ سے واقع پیچے گا چونکہ اس قرآن شریف سے چھو درس کرنے تلتان کی یہ تلتان ہے گرامر سے لنک آئیس چھوڑے گرامر بغیر ہیکنے یہ پاکے نہیں ہوئی پانس یه فایده لبزی ترجمه بوده کوچیز لبزی توی سطح کنیس پس ماهوری ترجمه هیچ کس نزد کنیس مگر گرامر یوشیس یکی چه پانس یکی چه کیست سوالت بورم فایده وای نکی کجا فایده یه سه پرنو سو اگرم سو یکی از دیروز چیزیم پکان ام وان تو ورن نرسی نبرال دوباره خدا از پسند چه اینی تیم دارسون پس بپرسه چی کاتی کردن باهوش کردن دیگه لذا یه چو یه سایه از مسیحیان سینسیل از مازن یا سومانون یوچو فایدمند آمد میانی کرده که بیم و مال ویا ویس مسیح را باعث کرد. کوتا کار بوده ی دارس دیوانات ماجید مازن. نیکیا سومانه و آرگی کم از کم بوده تو من دست مازایوس به هوار ترخات پرت. ترخات پرت چنان دارسی. ترخات پرت. یه وقت مازی سبای اگدون دمونه اگدون کرکم بوس گل خال بیل می دوت از اون سر ایش مولی سر اون سر بوس اینجا من دو جا کوستان آن دو که پالا سر سی بود کور که ما یوتی تو دوی سر زادو ایش من نکه سر گل خال بتوند آن سر آ یه نه آت یه نه پور یه از یه از خال بوس من اون سر کزر بار دومن هیا تو آیشو بیول پلاشو هم
ترٛہٲٹھ پٮ۪ٹھ دیُت مےٚ دَرس مال صٲبنہِ دوٚپ دوٚپُن ہے بِہِتھ چھُکھ آسان بہٕ چھُس پَتہٕ پاس پَران سُہ اوس نہ پَران اَتھ مےٚ ہسا یہِ صوٗفَس پٮ۪ٹھ اوس سُہ کٲشِر پٲٹھۍ وَنان دیٖن دوٚپُن ژٕ کَر کٲم ژٕ رَٹھ قۄرآن شریٖف زٕ ترٛےٚ ترٛےٚ آیہِ کٔلیٖمَس پَران تٔرِو فِکر ژٕ ژےٚ ہٮ۪کَکھ پٔرِتھ أمۍ وٕچھ نہ میون حِساب دوٚپُن ژٕ ہٮ۪کَکھ سُہ گوٚو شُروعات شُروعات گٔیہِ پَتہٕ کوٚر اَتھ اَسہِ واریاہ راوُنٛڈ کٔرِتھ قۄرآن شریٖفَس سَتھ ٲٹھ راوُنٛڈ کٔرِتھ لُکَن ہُنٛد کیٛاہ ریسپانس روٗد یِمَن بوزَن وٲلِس وغیرہ کیٛاہ اوس آسان لُکَن ییٚلہِ أسۍ آز چھِ آسان أمِس أمِس اوترٕ پُلِس أمِس آز چھِ کۭتِس چھِ آسان دوٚپُن ہے زٕ نَفر چھِم آسان اَکھ چھُم آسان یہِ ہُہ علی بَٹُن سُہ نیٚچوٗ نا أمِس اَم بَٹُن بیٚیہِ چھُم آسان گُلزار کیٛاہ تام زٕے نَفر چھِ آسان مےٚ ٲسۍ آسان توتہِ دَہ وُہ نَفر تِم ٲسۍ آسان مُلٲزِم سٲری پٔرمٕتۍ لیٚکھمٕتۍ بٔلۍ سا اَکھ سَپوز گۄڈنیُک سَپوز برابر دوٚیِم سَپدوس واریاہَس منٛز یہِ اوس سِلسِلہٕ جٲری بیٚیہِ اوس مےٚ اَندازٕ بہٕ اوسُس پَران تَمہِ طٔریٖقہٕ بور تہِ اوس نہٕ گژھان بیٚیہِ اوس فٲیدٕ واتان مُٹَس تہِ اوس فٲیدٕ یِم پَتہٕ کَنۍ ٲسۍ آسان لَبِس ییٚتہِ ڈوٚگ دِتھ تِمن تہِ اوس فٲیدٕ واتان اَتھ تہِ چھُ مےٚ دِنُس پانے بوٚد صُبحن ترٛوہٲٹھ پٮ۪ٹھ وۄنۍ یِمے ؤری کیٚنٛہہ گٔیَم دِنَس یہِ چھُ برابر برابر ناظرین خوٗبصوٗرت کَتھٕ چھُ بوزان تُہۍ ایٚکسکلوٗسِولی الہُدا کشمیٖر چَنلہِ پٮ۪ٹھ یہِ سورُے اِنٹرویو بوزنہٕ خٲطرٕ کٔرِو تُہۍ سَبسکرایب سٲنۍ چَنل الہُدا کشمیٖر تہٕ بٹ صٲب بیٛاکھ سوال چھُ اَہم تُہنٛدِ خٲطرٕ عرصے دراز پٮ۪ٹھ چھُو تُہۍ حظ حلقہٕ سطحو سۭتۍ وابستہٕ سربراہ روٗدمٕتۍ اَمِکۍ تہٕ وۄنۍ پیوٚو تۄہہِ اِقتِدار ترٛاوُن اَمہِ موٗجوٗب کہِ تُہۍ چھِو صحت اِجازت دِوان وۄنۍ برونٛٹھ کُن پَکنَس کِہیٖنۍ تہٕ عبدالغنی وِچکا صٲب آیہِ نٔے سربراہ مُنتخب کرنہٕ کیاہ چھُو تُہۍ وٕچھان تِہنٛدِس قیادتَس منٛز کِتھ حلقہٕ کِتھ کٔنۍ پَکہِ تَتھ تِہنٛدِس قیادتَس منٛز کیاہ چھُو وٕچھان تُہۍ حلقُک مُستقبِل بوٗزِو بہٕ وَنو اَتھ جواب یُس ذِمہٕ دٲری چھِ اَمہِ نِش چھِ سٲری پَلو تہِ یِوان بہٕ اوسُس پَکناوان وۄنۍ ہَتا وۄنۍ چھُس پَکناوان پَکناوان چلو نَتہٕ اوسُس بہٕ وۄنۍ تھوٚکمُتُے مگر اَتھ ہسا چھِ أتی وۄنۍ غلط وَنان یہِ چھُنہٕ ترٛاونہٕ خٲطرٕ تَیار کیٚنٛہہ ہسا بہٕ ہا ترٛاوان رَٹُن وول گوٚژھ کانٛہہ سا آسُن تہٕ مےٚ کٔر کوٗشِش مےٚ وٕچھ زٕ ترٛےٚ ؤری یِمَن وَنان زٕ ژور پانٛژھ ؤری ہے تُہۍ کٔرِو بیٛاکھ بہٕ حظ چھُسا سۭتۍ تہٕ مگر ٲسۍ نہٕ یِم دِل چھِ دَپان نہ ییٖتِس کالَس وٕچھُکھ ژٕ سا اَنہِ نہٕ کیٚنٛہہ وۄنۍ زَن مےٚ یہِ اوس اَمہِ بغٲر چھُنہٕ چارَے کیٚنٛہہ اَمہِ بغٲر اَنہِ تہِ نہٕ کِہیٖنۍ عبدالغنی وٕچکا یوٚتَن تعلُق چھُ سُہ چھُ شریٖف النفس تَتھ چھُنہٕ شک کیٚنٛہہ بیٚیہِ چھُنہٕ تٔمِس سۄ یہِ ہسا حِساب کِتاب تیوٗت مگر اَکھ چیٖز چھُس یُس یہِ کٲم چھِ اَتھ گژھِ آسُن دِلہٕ گۄڈٕ ووٚنُم تِمن یِم اَمہِ خٲطرٕ موزوٗن ٲسۍ تِمو کوٚر اِنکار حالانٛکہِ تِم ہٮ۪کہٕ ہن اَصٕل پٲٹھۍ پَکنٲوِتھ مگر تِمو مون مےٚ پَتہٕ روٗد وۄنۍ عبدالغنی أمِس اَندَر چھُ اَکھ چیٖز أمِس چھُ ٹرٛینِنٛگ ٲسۍ مُشیٖد بَنٲو اَسہِ یَتھ منٛز ژۄندٕ پوٗرٕچ مُشیٖد تہِ بَنٲو تَتھ منٛز چھُ أمۍ سُنٛد اَسہِ کوٚرُس اَسہِ پَکنووُس ؤرٕس سۭتۍ سۭتۍ مگر أمۍ بَنٲو اَمہِ پَتہٕ رُٹُن أمِس کَمانٛڈ پانَس سۭتۍ چَلاوُن أمۍ حالانٛکہِ شریٖف النفس چھُ مگر قۄربٲنی دِژ مےٚ حِساب پَتھ پھیوٗر نہٕ کِہیٖنۍ أمِس چوب تہِ دِژ اَکہِ لَٹہِ أمۍ سٕنٛدۍ مانَن والٮ۪ن لٮ۪کہٕ تہِ ژانَکھ اَجہِ اَدَے وِز بہٕ وۄبرووُم نہٕ کیٚنٛہہ مگر یہِ روٗد ڈٔٹِتھ أمِس وٲتۍ ییٖتۍ ؤری یہِ مُشیٖد چَلاوان مُشیٖد ہُنٛد اِنتِظام چَلاوان مےٚ آو ذہنَس منٛز ییٚمِس یوٗنِٹ سَگہِ چَلاوُن خۄش اسلوٗبی سان سُہ چَلہِ تٔمِس حلقہٕ چَلاوُن چھُ سَہل یوٗنِٹ چَلاوُن چھُ سَہل یوٗنِٹ چھُ بیسِک چَلاوُن اَتھ چھُ پَبلِکَس سۭتۍ ڈیٖل ہُتھ چھُ نمبرَن سۭتۍ ڈیٖل تہٕ یہِ پَکناوِ تہٕ پَکناوان چھِ أسۍ چھِ سۭتۍ ییٖتِس کالَس بہٕ تہِ چھُسَس بہٕ چھُس سۭتۍ تھوٚپ تھوٚپ دِوان بیٛاکھ چھُس تھوٚپ تھوٚپ چھُس دِوان ییٖتِس کالَس خۄدایَس آسہِ برونٛٹھ کُن کَرُن أمۍ سٕنٛدِ سۭتۍ نۄقصان گوٚو نہٕ کِہیٖنۍ بٔلکہِ نفع گوٚو بیٚیِس کَرٕہَن کَڑٕ پرٛیٹ أمِس ہٮ۪کَن نہٕ سۄ کَڑٕ پرٛیٹ کٔرِتھ
یہ بیس کڑان ہاں البتہ گھن زی چیز آس ون ون پریت نیکی خطر سو نیکی آس نماز پڑھیں زکات دین روزہ تھونے کھرکھی کریں سو نیکی آس تنظیم بناون تنظیم آبیری کریں تنظیم کم کریں سو چی نیکی ام خطر گھن زی چیز آن گھ اخلاص آ یہ بس کران مے گھر ون کھانا پریزڈنٹ وے یہ ہلکہ پریزڈنٹ یہ فلن پریزڈنٹ یہ یہ سا یہ یونٹ پریزڈنٹ یہ چیز نی کہین یہ خدمت گاہ یوت بڑس عہدس پہ آج تیوت گھر زان بہت بوڑھ خدمت گاہ امس اندر یسن امس اندر سہ لکھاوٹ سہ ہاؤن باؤن سہ تھکن کہین تو امس کرک مخالفت تہ خبر کم کرس کیا کرس مگر پنہ سادگی سی پوکی بروٹ بروٹ ام ترو نا مزہ دپان ہے وی چھس بہت دان اس اگر بہ ہٹکا جس میں چیز یہ کڑان آئے سہ گئی بیاکر سہرا دان استعفا یہ کس پکنا تو یہ کرس کی بیس اگر وی ام سند خود جان تم تیار تیار چلو اللہ تعالیٰ دن ہمت یونٹ ہلکہ پکن بہ خوش اسلوبی سان تو بٹ صاحب دن قیمتی وقت اس بٹ صاحب کرو شکریہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ دین زیادہ زیادہ توفیق مش چونکہ بہت امیک پان دل داد آبیری کرن ونکن تھی کران اکہ رنگ بی رنگ بی رنگ اللہ تعالیٰ کرن یہ محنت ان بہمان با آور کرن امیک فائدہ دن یہ وت تک ایمانس کرن درد عمل سالس کرن درد بیت رت پھل امیک یہ گھر رٹن یہ زنت بہت خدمت گار بہت عہدے دار کی بہت دپان میان سی گھن آبیری نقصان گھس نا گھن پانس فائدہ ویتن یا مدد ویتن مگر تنظیمس یا دینس یا تحریکس گھر فائدہ واتن یہ تون بیس کوشش کریں یہ بہم کران یہ گسان تس خلاف کتھ اس رہبری کرم پگہ تس تس انڈر پکان یہ زیز تھو نظر تل پکن گھر بروٹ کن چلتے جاؤ کاروان بڑھتے چلے گا اللہ تعالیٰ کرم قبول۔